اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ میں آپ کی میتھس ٹیچر SSA داؤد کالونی سے۔ آج کا ہمارا ٹاپک ہے add and match, class first کے لیے۔ ٹاٹھیو بچو، أسۍ ٲسۍ وٕنیُک تام ایڈِشن کران۔ آز چھِ اَمہِ علاوٕ اَسہِ ایڈ گوٚو ایڈِشن یُس أسۍ کران ٲسۍ، بیٚیہِ میچ، میچ گٔے رلاوٕنۍ۔ یِمو منٛز وٕچھو أسۍ کَتھ سۭتۍ کیٛاہ رَلہِ۔ 3 پلس 2 کوٚت گوٚو؟ أسۍ دِمو تھرٛی ڈاٹس، 1، 2، 3۔ بیٚیہِ چھِ پلس 2 أتی گٔے، 1، 2، 1، 2، 3، 4، 5۔ یِم آیہِ سٲری 5، 5۔ ییٚتہِ وٕچھو یِم 5 ڈاٹ کَتہِ آسَن، یِم بٔڑۍ بٔڑۍ ڈاٹ چھِ، أسۍ وٕچھو 5 کَتَن نیرَن اَسہِ۔ یِم چھِ 1، 2، 3، 4، 5، 6، یہِ تہِ چھُنہٕ کینٛہہ۔ 1، 2، 3، 4، 5، 6، 7، یہِ تہِ چھُنہٕ کینٛہہ۔ 1، 2، 3، 4، 5، 6، 7، 8، 9، یہِ تہِ چھُنہٕ کینٛہہ۔ 1، 2، 3، 4، 5، أکہِ یَتَتھ آو اَسہِ۔ اَمیُک معنی گوٚو، أسۍ یہِ رَلاوو أسۍ أکہِ یَتھ سۭتۍ، یہِ کِتھ کٔنۍ رَلاوو أسۍ گوٚبرو؟ تھٲیِو تُہۍ خیال، یِتھَے کٔنۍ تُلۍزیو تُہۍ کاپی پٮ۪ٹھ، أکہِ یِتھ کٔنۍ رَلاوو أسۍ یَتھ سۭتۍ۔ یِتھَے کٔنۍ وٕچھو أسۍ بیٛاکھ سوال، 4 پلس 2 کۭتیٛاہ گٔے؟ أسۍ دِمو فور ڈاٹ، 1، 2، 3، 4۔ پَتہٕ دِمو أسۍ بیٚیہِ کٔژ ڈاٹ؟ زٕ۔ 1، 2، کَروکھ سٲری کاوُنٛٹ۔ 1، 2، 3، 4، 5، 6، یِم آیہِ 6۔ أسۍ وٕچھو یورٕ 6 کَتَتھ چھِ۔ 1، 2، 3، 4، 5، 6، أکہِ یَتَتھ چھِ۔ یہِ رَلاوو أسۍ تیٚلہِ أکہِ یَتھ سۭتۍ۔ أکہِ یَتھ سۭتۍ رَلاوو أسۍ یِتھ کٔنۍ۔ یِتھَے کٔنۍ وٕچھو أسۍ 3 پلس 4 کۭتیٛاہ، أسۍ دِمو تھرٛی ڈاٹس، 1، 2، 3، بیٚیہِ 4، 1، 2، 3، 4۔ کاوُنٛٹ کَروکھ یِم سٲری، 1، 2، 3، 4، 5، 6، 7۔ یورٕ وٕچھو أسۍ سیوَن ڈاٹس کَتہِ چھِ بٔڑۍ بٔڑۍ۔ یِم آیہِ، یہِ تہِ گوٚو 1، 2، 3، 4، 5، 6، 7، أکہِ یہِ چھُ۔ تیٚلہِ رَلاوون أسۍ یہِ أکہِ یَتھ سۭتۍ۔ یہِ رَلاوو أسۍ ٹاٹھیو بَچو یَتھ سۭتۍ۔ یِتھَے کٔنۍ وٕچھو أسۍ 8 پلس 1 کٔژ، أسۍ دِمو ایٹ ڈاٹس، 1، 2، 3، 4، 5، 6، 7، 8۔ بۄنہٕ چھُس بیٚیہِ اَکھ، دِمو اَکھ۔ أسۍ کَرو کاوُنٛٹ، 1، 2، 3، 4، 5، 6، 7، 8، 9۔ یِم آیہِ اَسہِ ناین ڈاٹس۔ یورٕ وٕچھو أسۍ ییٚتہِ کَتٮ۪تھ چھِ 9 اَسہِ۔ یہِ تہِ گوٚو، یہِ سوال تہِ گوٚو۔ ییٚتہِ وٕچھو أسۍ 1، 2، 3، 4، 5، 6، 7، 8، 9، أکہِ یَتَتھ چھِ۔ تیٚلہِ رَلاوو أسۍ یہِ یَتھ سۭتۍ، أکہِ یَتَتھ۔ بیٚیہِ چھِ وۄنۍ ییٚمہِ طرفہٕ بیٚیہِ سوال، 3 پلس 3 کۭتیٛاہ گٔے؟ 3 پلس، أسۍ دِمو تھرٛی ڈاٹس یَتَتھ، 1، 2، 3، پلس چھِس بیٚیہِ کَرٕنۍ تھرٛی، 1، 2، 3۔ یِم کَرو کاوُنٛٹ، سٲری کۭتیٛاہ گٔے؟ 1، 2، 3، 4، 5، 6، یِم آیہِ یَتَتھ 6۔ أکہِ یہِ 6 چھِ یَتَتھ، 1، 2، 3، 4، 5، 6، أکہِ یہِ رَلاوُن أسۍ أکہِ یَتھ سۭتۍ۔ 2 پلس 3 کوٗتاہ گوٚو؟ أسۍ دِمو أکیٛاہ یَتَتھ ٹوٗ ڈاٹس، 1، 2، پلس چھِس بیٚیہِ تھرٛی، بیٚیہِ ترٛےٚ ڈاٹس کَرٕنۍ۔ 1، 2، 3، سٲری کۭتیٛاہ آیہِ؟ 1، 2، 3، 4، 5، یِم آیہِ 5۔ أتی وٕچھو أسۍ یہِ کَتَتھ نیرِ، یِم فایِو ڈاٹس کَتَتھ نیرَن؟ أکہِ یَتَتھ چھِ۔ 1، 2، 3، 4، 5، أکہِ رَلاوون أسۍ تیٚلہِ أکہِ یَتھ سۭتۍ ٹاٹھیو گوٚبرو۔ یِتھ کٔنۍ۔ 5 پلس 2 کوٗتاہ؟ أسۍ دِمو فایِو ڈاٹس، 1، 2، 3، 4، 5۔ بیٚیہِ چھِس کَرٕنۍ ایڈ زٕ، 1، 2۔ سٲری کۭتیٛاہ یِنَم؟ 1، 2، 3، 4، 5، 6، 7۔ سیوَن ڈاٹس آیہِ یِم۔ ییٚتہِ چھِ اَسہِ پَتہ، یَتھ کَتَتھ چھِ اَسہِ، یَتَتھ چھِ اَسہِ وٕنۍ کوٚرمُت یہِ کوسچن، 1، 2، 3، 4، 5، 6، 7، أکہِ یَتھ سۭتۍ رَلہِ یہِ۔ یہِ پَکناوون أسۍ یِتھ کٔنۍ، یَتھ سۭتۍ رَلاوون أسۍ۔ یِتھَے کٔنۍ چھُ اَسہِ بیٛاکھ کوسچن، 5 پلس 4 کۭتیٛاہ گٔے؟ أسۍ دِمو فایِو ڈاٹس، 1، 2، 3، 4، 5، بیٚیہِ ایڈ زٕ، 4، 1، 2، 3، 4۔ أتہِ کۭتیٛاہ گٔے؟ 1، 2، 3، 4، 5، 6، 7، 8، 9۔ 5 پلس 4 گٔے 9۔ ناین ڈاٹٕس کَتٮ۪تھ چھِ اَسہِ؟ یَتَتھ چھِ اَسہِ 1، 2، 3، 4، 5، 6، 7، 8، 9۔ تیٚلہِ ہٮ۪کون أسۍ یہِ یَتھ سۭتۍ رَلٲیِتھ۔ ٹاٹھیو بَچو، مےٚ چھِ اُمید تُہۍ تُلِو اَصٕل پٲٹھۍ یِم کاپی پٮ۪ٹھ۔ خدا حافظ۔